گۄڈٕ تہِ شیرو أسۍ یَپٲرۍ کِنۍ یِم اَلہٕ کُلۍ زٕ لٲگِتھ، یِم چھِ سکاش اَلہٕ، یِمَن گۄڈٕ اَلہٕ چھِ وَنان۔ صاف۔ چلو کُنہِ ساتہٕ پیٹرول چھُ اَنان یا ہُہ۔ یَپٲرۍ کِنۍ چھَس بہٕ زٔمیٖن تُلان، تُہۍ وٕچھِو کرٛوٗل چھِ سایڈَس، مےٚ چھُ خوف یِوان بہٕ ما گژھٕ کرٛیٖلِس منٛز۔ ماشاء اللہ، تُہۍ وٕچھِو چَمنہٕ کۭتیٛاہ اَصٕل گٔے یِمَن کھٲنۍ کٔرِتھ، یِمَن چھُ دانہِ وَل وَوُن۔ گۄڈٕ شیرو یِم چَمنَن اَصٕل پٲٹھۍ کھٲنۍ کٔرِتھ، تَمہِ پَتہٕ وٕچھِو تُہۍ کیٛاہ کَرو أسۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز درٛاے أسۍ بیٚیہِ وارِ منٛز، بہٕ، مٔمی تہٕ بیٚنہِ۔ موسم چھُ واریاہ اَصٕل۔ آز چھِ اَسہِ وارِ منٛز ٹماٹر کُلۍ لاگٕنۍ، دانہِ وَل چھُ وَوُن، واریاہ کامہِ چھِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ، تۄہہِ لَگیو پَتہ اَسہِ کیٛاہ کیٛاہ کٲم چھِ آز وارِ منٛز کَرٕنۍ۔ فی الحال لٔگۍ أسۍ وارِ منٛز نیرنہِ، بَس مِنَٹ زٕ لَگَن اَسہِ یوٚتَس تامَتھ۔ تَمہِ پَتہٕ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن آز کیٛاہ چھُ وارِ منٛز۔ وۄنۍ وٲژٕس بہٕ گیٹ اَندَر۔ ماشاء اللہ، تُہۍ وٕچھِو کرٛیٖلِس کوٗتاہ آب چھُ، یہِ چھُ واریاہ سوٚن، اَتھ چھِ کَنہِ گاڈٕ زٕ ژور پانٛژھ لَجمہٕ، یہِ چھُ اَسہِ ڈوزرٕ سۭتۍ کھوٚنمُت۔ گَرِکۍ ٲسۍ وَنان، یہِ کرٛوٗل کَرو بنٛد، وارِ منٛز چھِ شُر اَژان کانٛہہ یا چاروٲے چھُ اَژان کانٛہہ، اگر أتھۍ منٛز گوٚو۔ یَپٲرۍ کِنۍ چھِ یِم شیران لۄکچہِ لۄکچہِ، تُہۍ وٕچھِو یِمَن کیٛاہ چھُ گوٚمُت، یِمَن چھُ شِستَر ہیوٗ بَنیومُت پٮ۪ٹھٕ روٗدٕ سۭتۍ۔ یہِ اوس اَسہِ تُلمُت وِڈرِ سۭتۍ، اَتھ اوس اَسہِ بیول تہِ ووٚمُت، مگر اَتھ زاو نہٕ بیول کِہیٖنۍ نہٕ۔ وۄنۍ چھِ یہِ کھانیو سۭتۍ تُلُن، اَتھ چھِ دانہِ وَل وَوٕنۍ۔ بیٚیہِ چھِ یَپٲرۍ کِنۍ یہِ مُجہِ رٔنٛد۔ تُہۍ وٕچھِو، شِستَر چھُ گوٚمُت یَتھ، یہِ چھُ وۄنۍ تُلُن کھانیو سۭتۍ۔ وۄنۍ تُلہٕ ہا یہِ وِڈرِ سۭتۍ، مگر برٛونٛہہ کَنہِ چھِ اَتھ مُجہِ بیول ترٛوومُت اَسہِ یِمَن بیرَن، یِم تۄہہِ باسان چھُو بیرٕ، مگر اَتھ چھُ اوٚڑ زامُت، اوٚڑ چھِ زینَے۔ وۄنۍ ووٚن اَسہِ گَرِکٮ۪ن، یہِ چھُ گۄناہ، اگر أسۍ یہِ وٲیِتھ شیرو یِتھَے پٲٹھۍ، اوٚڑ مُجہِ بیول چھُ زامُت، اوٚڑ چھِ زینَے۔ چلو، یہِ سانہِ قٕسمت آسہِ تی زِ تہٕ کینٛہہ چھُنہٕ پَرواے، یہِ تھاوو أسۍ یِتھَے پٲٹھۍ۔ باقٕے چھِ دٔچھنہِ سایڈٕ زٔمیٖن، تَتھ چھُنہٕ وٕنہِ کِہیٖنۍ ووٚمُت، یہِ تہِ چھُ نَیہِ تُلُن، اَتھ تہِ چھِ پَتہٕ باقٕے سبزی ترٛاوٕنۍ۔ وۄنۍ شیرو گۄڈٕ أسۍ یِم یَپٲرۍ کِنۍ یِمَے رَنٛدٕ کھٔنِتھ، مٔمی چھِ آمٕژ یَپٲرۍ برونٛٹھَے تہٕ تٔمۍ شوٗر کھٔنِتھ اَڑٕ ہنا، وۄنۍ شیرٕ بہٕ تہِ، شیرو أسۍ پَنٕنۍ پَنٕنۍ رَنٛد کھٔنِتھ، اَمہِ پَتہٕ چھِ اَتھ دانہِ وَل وَوُن۔ بہٕ ہاوٕ پنٛنٮ۪ن ویٖوٲرسَن أسۍ کُس دانہِ وَل وَوو اَتھ تہٕ بیٚیہِ کیٛاہ ترٛاوو أسۍ، کُس کھاد ترٛاوو أسۍ تَلہٕ اَتھ، کیلشَم کھاد سُہ کیٛاہ چھُ آسان۔ تُہۍ وٕچھِو، کرٛوٗل چھِ نزدیٖک، مےٚ چھُ یوٗتاہ خوف یِوان، اگر مطلب اوکُن وٕچھنَس، اگر تھوڑا گیوٗنٛز گوٚو تہٕ أتھۍ منٛز گژھِ اِنسان، اورٕ ہیٚکہِ نہٕ کھٔسِتھ کِہیٖنۍ، یہِ چھُ واریاہ زیادٕ سوٚن۔ مٔمی تہِ چھِ کھَنان یَپٲرۍ کِنۍ یِم رَنٛد تہٕ بیٚنہِ تہِ چھِ کھَنان۔ زٕ ژور پانٛژھ چھِ اَسہِ مۄکلٲومٕژ، وۄنۍ چھِ مےٚ اَکھ تہٕ یِمَن چھِ أڑٕے أڑٕے، کیٛازِ أسۍ آے بہٕ تہٕ بیٚنہِ تھوڑا لیٹ، تہٕ وۄنۍ مۄکلاوٕ یہِ تہِ کھٔنِتھ۔ تَمہِ پَتہٕ چھُ اَتھ دانہِ وَل وَوٕنۍ۔ بیٚیہِ کیٛاہ کیٛاہ چھُ کَرُن، سُہ تہِ لَگیو تۄہہِ پَتہ۔ بیٚیہِ کیٛاہ کٲم چھِ اَسہِ وارِ منٛز کَرٕنۍ۔ واریاہ کٲم چھِ وارِ منٛز آسان، وۄنۍ چھِ سٹاٹٕے وارِ منٛز۔ مےٚ چھِ اُمید أزیُک ویٖڈیو یی میٛانہِ ویٖوٲرسَن پَسنٛد۔ بیٚیہِ گژھِ ویٖڈیو کَرُن سۭتۍ سۭتۍ لایِک، چَنَل ٲسۍزیو سَبسکرٛایب کَران، بیٚیہِ ٲسۍزیو فیس بُکَس پٮ۪ٹھ تہِ فالو کَران۔ وۄنۍ مۄکلو اَسہِ یِم کھٔنِتھ یِم شیرَن، تۄہہِ وٕچھِو ماشاء اللہ یِم کۭژاہ خوٗبصوٗرت چھِ۔ مٔمی ماچِس چھِ سۭتۍ اوٚنمُت۔ وَلہٕ أنۍ شیرِ زٲلِتھ یہِ جٲلۍ۔ اَتھ گٔے أنٛدۍ أنٛدۍ سٲرسٕے نٔو جٲلۍ۔ تہٕ یُس پرٛٲنۍ چھِ، یہِ شیرو زٲلِتھ۔ یہِ ٲس ژھیٚنمٕژ۔ یہِ ٲس مگر چاروایو ژٔٹمٕژ یَپٲرۍ۔ اَدٕ کیٛاہ، تِمَے، أمِس کَلہٕ ترٛاوان أنٛدٕر کُن وارِ منٛز۔ کَتہِ چھِ ماچَس؟ شیرِم جَنٛدٕ وَنٛدٕ زٲلِتھ، وارِ منٛز گژھِ نہٕ ژھۄٹھ تھاوُن۔ اَنہِ وَنٛدٕ، اَنہِ شیرِ۔ شیرو یہِ سٲرٕے جٲلۍ زٲلِتھ، بیٚیہِ چھِ یِم پرٛانہِ بۄہرِ، یِم آسہٕ أکہِ یَپٲرۍ کِنۍ۔ اَتھ لٲج اَسہِ سٲرسٕے نٔو جٲلۍ۔ وَنان کرٛیلِس گٔژھِو ہے یَکُن، روٗزِو سایڈَس۔ وَلہٕ شیر گۄڈٕ زٲلِتھ، أتۍ لاگو ٹماٹر کُلۍ۔ یہِ تھوٚو مےٚ أکسٕے جایہِ کٔرِتھ۔ یہِ چھِ مۄکلیمٕژ تاپہٕ سۭتۍ تہِ تہٕ چاروایو تہِ مۄکلٲومٕژ ژٔٹِتھ۔ کَتہِ چھِ لِفاف؟ ماچِس ہے؟ ژےٚ کیٛاہ باسان، دَزے یورٕ ژھَٹھ مگر؟ ترٛاوُس پٮ۪ٹھ وارٕ وارٕ، یہِ دَزِ۔ کَمی کَمی ترٛاوسے۔ ہوا سۭتۍ ما گژھِ ژھٮ۪تھ؟ وۄنۍ مۄکلے اَسہِ یِم چَمنہٕ اَصٕل پٲٹھۍ تُلِتھ، وۄنۍ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن اَتھ کُس دانہِ وَل وَوو أسۍ تہٕ کُس کھاد چھَکو أسۍ۔ یہِ چھِ کیلشَم کھاد تہٕ بیٚیہِ چھِ وایِٹ کھاد۔ یہِ چھِ دۄنوَے ترٛاوو أسۍ رَلہٕ گۄڈٕ اَتھ، تَمہِ پَتہٕ وٕچھو پَتہٕ ییٚلہِ دانہِ وَل زٕے اَصٕل پٲٹھۍ بٔڑ گژھِ، تَمہِ پَتہٕ چھِ اَتھ بدل کھاد لَگان۔ یَپٲرۍ کِنۍ چھِ یہِ دانہِ وَل، یہِ چھِ ہایبرٛڈ۔ تۄہہِ آسیو باسان، ماشاء اللہ، یہِ چھُ واریاہ اَصٕل گژھان۔ یہِ چھُنہٕ ہیٚلہِ تہِ نیران کِہیٖنۍ نہٕ۔ یہِ چھُ اَتھ منٛز 500 گرام۔ 500 گرام ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن کۭتِس چھِ۔ پَتہٕ چھِ وَنان میٛٲنۍ ویٖوٲرٕس، ژٕ چھُکھ اَپُز وَنان، یہِ چھُ 360۔ 360۔ 500 گرام چھِ اَتھ یورٕ کیٚنٛہہ لیکھِتھ، اوٚڑُے کِلوٗ لِفاف چھِ یہِ، 360 چھِ یہِ۔ پَتہٕ ما آسہِ ڈِسکاوُنٛٹ تہِ میلان، مگر آرجِنَل پرٛایِس چھُ اَتھ یِہوٚے، یہِ چھُ ہایبرٛڈ۔ یہِ چھُ آسان کَلَر دِتھ اَتھ، یہِ چھُ آسان تھوڑا پِنٛک کَلَر۔ وۄنۍ چھٔچ مٔمی یَتھ کھاد یہِ۔ دۄنوَے کھادِ قٕسٕم چھٔچِن گۄڈٕ، کھاد مۄکلِتھ چھٔکِتھ۔ تَمہِ پَتہٕ چھُ اَتھ تھوڑا مٔتِل کَرُن، مٔتِل کٔرِتھ چھُ پَتہٕ اَتھ دانہِ وَل وَوٕنۍ۔ سۄ دانہِ وَل ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، سُہ کِژھ کَلَر آسہِ۔ ہاں، اَتھ گژھِ سٲرسٕے اَصٕل کھاد۔ بوتل تھاو أتی صاف۔ چلو کُنہِ ساتہٕ پیٹرول چھُ اَنان یا ہُہ۔ نیر ہوکُن، ییٚتہِ چھِ کھسان دُہ۔ یَتھ چھِ تھوڑا مُجہِ بیول زامُت، وۄنۍ شیرو نہٕ أسۍ یہِ دُبارٕ ؤیِتھ کینٛہہ۔ وۄنۍ یُس ہنا زامُت چھَس مُجہِ بیول، سُہ تھاوو یِتھَے پٲٹھۍ۔ کَرٮ۪س اللہ تعالیٰ برکت، مگر ضایع شیرو نہٕ کٔرِتھ کینٛہہ۔ یُس باقٕے زٔمیٖن خٲلی چھِ، تٔتھۍ شیرو أسۍ فصل ترٛٲوِتھ، یہِ تھاوو فی الحال یِتھَے پٲٹھۍ۔ یِم چھِ بٔلکِن گرٛیٖن ہاوُس، یِمَن منٛز کیٛاہ کیٛاہ چھِ، تَمہِ خٲطرٕ پیٚیہِ میٛانٮ۪ن ویٖوٲرسَن کومٮ۪نٛٹ کَرُن، أتۍ ہاوٕ بہٕ یِمَن اَتھ منٛز کیٛاہ چھِ۔ وَلہٕ یِم شیرو لٲگِتھ۔ تِمو شیر لٲگِتھ۔ ییٚتہِ اَنو آب، ییٚتہِ ترٛاوہوکھ آب تہِ۔ وۄنۍ تھٲے مےٚ ٹماٹر ترٛےٚ ترٛےٚ کُلۍ أکِس جایہِ۔ وۄنۍ چھِ یِم مٔمی لاگنہِ ییٚتِس۔ تَمہِ پَتہٕ ہاوٕ بہٕ لاسٹَس پٮ۪ٹھ کۭتیٛاہ لٲگۍ اَسہِ۔ مۄکلٲوِتھ لٲگِتھ بہٕ اَنَے تیٚلہِ آب مُماے۔ لاگ ژٕ یِمَن زٕ۔ اَسہِ لٲگۍ نہٕ زیادٕ ٹماٹر کینٛہہ، نَو پَکھٕر لٲگۍ اَسہِ۔ وۄنۍ چھِ یِمَن آب ترٛاوُن، آب اوٚڑ اوٚڑ قطرٕ چھِ یِمَن ترٛاوُن، کیٛازِ زٔمیٖن چھِ آلریڈی سرٛیٚہِج، روٗد اوس راتھ تامَتھ پٮ۪وان، اس لیے چھِ یِمَن آب کَمٕے ترٛاوُن۔ یِتھ پٲٹھۍ چھِ آب ترٛاوُن، یِم گژھن نہٕ نیٖرِتھ ژَلٕنۍ کینٛہہ، یِمَن چھِ تھوڑا پرٛٮ۪س پٮ۪وان دِنۍ، یِم گژھن بنٛد، پَتہٕ چھُنہٕ یِمَن پَرواے آسان کِہیٖنۍ، یِم چھِ پَتہٕ جلدی موٗل دِوان۔ وۄنۍ ترٛایہِ یِمَن بیٚنہِ آب تہٕ بہٕ گژھٕ پاپَس نِش، پاپَن آسہِ دانہِ وَل وومٕژ تہٕ تَتھ تہِ چھِ کینٛہہ کَرُن، سُہ تہِ ہاوٕ بہٕ۔ ییٖتِس ٹایمَس مۄکلایہِ بیٚنہِ یِمَن آب ترٛٲوِتھ، پَتہٕ چھِ اَسہِ بیٚیہِ اَکھ زٕ کامہِ، سُہ تہِ لَگہِ میٛانہِ ویٖوٲرسَن برٛونٛہہ کُن پَتہ۔ ماشاء اللہ، ٹماٹر کُلۍ لٲگۍ اَسہِ، یِہٕنٛدِ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو، خٲلی گژھٮ۪کھ اللہ تعالیٰ برکت کَرُن۔ یَپٲرۍ کِنۍ چھُ پاپَن یَتھ دانہِ وَل وومٕژ۔ میٛانہِ ویٖوٲرسَن آسہِ باسان، یہِ کُس دانہِ وَل چھُ، یہِ چھُ ریڈ کَلَر اَتھ، مطلب کَلَر چھُ اَتھ دِتھ۔ وۄنۍ چھِ اَتھ تھوڑا پٮ۪وان کھٲنۍ کَرٕنۍ، یہِ چھُ پٮ۪وان دَباوُن اَتھ تَل، پَتہٕ چھُنہٕ پٮ۪وان مٔتِل کَرُن کینٛہہ۔ اگر أسۍ مٔتِل کَرو، یہِ گژھِ تیٚلہِ زیادٕ زٔمیٖنَس تَل۔ اس لیے چھِ پٮ۪وان اَتھ کھانہِ سۭتۍ وارٕ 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 کَرُن۔ یہِ چھِ پٮ۪وان یہِ دانہِ وَل بنٛد کَرٕنۍ۔ یَپٲرۍ چھِ مےٚ کھٲنۍ کٔرمٕژ، تۄہہِ آسیو باسان، اَپٲرۍ چھَنہٕ باسان دانہِ وَل یَلہٕ کینٛہہ۔ یَپٲرۍ کھٲنۍ کَرنَس چھِ، اَپٲرۍ چھِ دانہِ وَل زٔمیٖنَس پٮ۪ٹھَے۔ معموٗلی چھِ پٮ۪وان اَتھ کھانہِ سۭتۍ اورٕ یورٕ کَرُن تہٕ یہِ چھِ گژھان پَتہٕ زٔمیٖنَس تَل۔ اگر یہِ پٮ۪ٹھَے روزِ، یہِ چھِنہٕ تیٚلہِ اَصٕل پٲٹھۍ زٮ۪وان کینٛہہ۔ پَتہٕ ییٚلہِ آب چھِ أسۍ بَران اَتھ، تَمہِ پَتہٕ چھِ پَتہٕ یہِ اَصٕل پٲٹھۍ زٮ۪وان۔ مگر کوٗشِش گژھِ کَرٕنۍ، یہِ دانہِ وَل گژھِ زٔمیٖنَس تَل گژھٕنۍ، أتۍ چھِ یہِ جلدی زٮ۪وان۔ کاہَس منٛز گژھِ یہِ گژھٕنۍ۔ کاہَس منٛز مطلب کیٛاہ، زٔمیٖن اگر سرٛیٚہِج آسہِ، تَتھ منٛز اگر أسۍ کانٛہہ تہِ فصل وَوو، سُہ چھُ پَتہٕ جلدی زٮ۪وان۔ یِمَن چَمنَن پانٛژَن شٮ۪ن چھِ یِتھَے پٲٹھۍ ترٛاوٕنۍ یہِ کھٲنۍ، تھوڑا منٛز کَرٕنۍ اورٕ یور، یہِ بیول گژھِ تَل گژھُن۔ تَمہِ پَتہٕ وٕچھَن میٛٲنۍ ویٖوٲرٕس، ییٚمہِ دۄہ یہِ دانہِ وَل زیٚوِ، سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ یَپٲرۍ کِنۍ شیرو أسۍ یِم اَلہٕ کُلۍ لٲگِتھ، تِم چھِ ژور کُلۍ، یِم ٲسۍ مطلب پانٛژھ کُلۍ نِیَکھ یِمَن ژوٗرِ۔ ژورَے کُلۍ تھٲیِکھ اَتہِ۔ یِم چھِ گۄڈٕ اَلہٕ چھِسا وَنان کِنہٕ سکاش اَلہٕ چھِس وَنان، یِم چھِ واریاہ اَصٕل گژھان۔ ییٚلہِ یہِ اَلہٕ کُل بَڑان چھُ، یہِ چھِ پوشہِ تھٔر ہِش بَنان۔ سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، ییٚلہِ یہِ اَلہٕ کُل اَصٕل پٲٹھۍ بَڑِ، اَتھ کۭژاہ اَلہٕ وَسَن بیٚیہِ۔ میٛٲنۍ ویٖوٲرٕس اگر ویٖڈیو اینڈَس تامَتھ آسَن وٕچھان، بیٚیہِ آسَن چَنَل سَبسکرٛایب کَران، تِمَن آسہِ پانَے لَگان اَسہِ کُس فصل ترٛٲو تہٕ اَتھ کیٛاہ فصل نیرِ پَتہٕ۔ وۄنۍ چھِ اَتھ تہِ آبہٕ قطرٕ قطرٕ کَمٕے ترٛاوُن، زیادٕ نہٕ کینٛہہ، کیٛازِ زٔمیٖن چھِ آلریڈی سرٛیٚہِج۔ وارِ منٛز چھِ سانہِ ژوٗر تہِ گژھان، پنٛنہِ اَتھٕ سۭتۍ چھِنہٕ کَماوان کینٛہہ، ییٚلہِ کَمٲیِتھ آسٮ۪کھ، تیٚلہِ چھِ گژھان یِمَن سَہَل نیُن۔ وۄنۍ مۄکلٲو اَسہِ وارِ منٛز کٲم سٲرٕے۔ فی الحال أزِچ کٲم مۄکلٲو، یہِ ژھۄٹھ تہِ مۄکلیو دٔزِتھ، دانہِ وَل تہِ ووٚو، ٹماٹر کُلۍ تہِ لٲگۍ تہٕ اَلہٕ کُلۍ تہِ لٲگۍ۔ وۄنۍ نیرو گَرٕ، تُہۍ وٕچھِو یِم چَمنہٕ کۭتیٛاہ چھِ اَصٕل سَجان، ماشاء اللہ۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔